السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوس آسن ٹھیٖک۔ یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست دِل انگیز واقعس متعلق کتھ کرن وٲلۍ۔ ییٚمِس بٲے سُنٛد فوٹو تُہۍ سکریٖن پٮ۪ٹھ چھِو وٕچھان، أمِس اوس ناو امتیاز بھائی۔ أمۍ سُنٛد نکاح اوس کینٛہہ ٹایم برونٛہہ گوٚمُت، مگر دوستو، وۄنۍ آیہِ یہِ اپڈیٹ کہِ یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ ٲخِر أمِس سۭتۍ کیٛاہ سپدیو، یعنی اوس یاترِین سۭتۍ دوستو، أمِس سۭتۍ سپدیو اَتہِ زبردست واقعہ۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ سکریٖن پٮ۪ٹھ، یِم چھِ اتھ منٛز ونان أمِس سۭتۍ کیٛاہ چھُ گوٚمُت۔ سر، یہ گھوڑے پر تھا سر، یہاں سے سواری کو لے کے اوپر گفا کے لیے جا رہا تھا سر، تو پھسلی ہوئی سواری کو بچایا اور خود کو نیچے گرا دیا سر۔ گھوڑا بھی بچ گیا، سواری بھی بچ گئی اور خود نیچے چلا گیا سر۔ یہ کون سی جگہ پہ ہوا؟ یہ سنگم پری کے پاس۔ ہاں؟ سنگم ٹاپ پر۔ اچھا، اچھا۔ ہاں جی۔ اور سواری بچ گئی؟ سواری بھی بچ گئی، گھوڑا بھی بچ گیا۔ بچایا سر، سواری پھسل رہی تھی۔ سواری کا ہی بچاؤ کیا تھا نا اس نے سر۔ اچھا۔ سواری گرنے والی تھی سر، سواری ڈھیلی تھی اس کے گھوڑے۔ دوستو، یہِ واقعہ سپدیو سنگم ٹاپ یعنی کشمیرس منٛز۔ یہِ بوے چھُ اوسمُت، نم یاتری چھِ اَمنے سۭتۍ۔ أمِس چھُ اوسمُت اکھ گُر، یہِ چھُ اوسمُت یِمن ہیوٚر کھالان گۄپھِ نِش۔ یُتھُے یِم ٹاپس پٮ۪ٹھ چھِ دوستو اَتہِ وٲتمٕتۍ، گُرِس پٮ۪ٹھ چھِ ٲسمٕتۍ کینٛہہ سوارِ، مگر یِم چھِ ٲسمٕتۍ بۄن گژھٕنۍ۔ یہِ بوے چھُ ووتمُت جلدی، أمۍ چھُ بچومُت یہِ گُر تہٕ بیٚیہِ بچٲے أمِس تِم سوارِ تہِ، مگر پننہِ ڈیتھ چھِ أمِس سپدِمٕژ۔ یعنی دوستو، یہِ چھُ اَتہِ پٮ۪ٹھ گوٚمُت اَمہِ ٹاپ پٮ۪ٹھ بۄن، پتہٕ چھُ گُزریومُت تَتی۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، نتہٕ سونٛچے یہِ کہِ یتھ پٮ۪ٹھ چھِ یہِ سوٲرۍ بہٕ زانان، یہِ چھِ خبر کُس، اگر یہِ مرِ تہِ تہٕ بہٕ بچاو پنُن زُو۔ مگر دوستو، أمۍ سوٗنٛچ نہٕ یہِ کینٛہہ۔ اتہِ چھِ صاف گژھان ظٲہِر، یعنی انسٲنیت چھِ وُنہِ زِندَے، کشمیٖریت چھِ زِندَے۔ أمِس بٲیِس چھِ سانہِ طرفہٕ اکھ سلوٗٹ تہِ۔ دوستو، وۄنۍ کٔرۍزیو یہِ دُعا، خدا کرے جنت الفردوس عطا۔ بیٚیہِ ؤنۍزیو أمِس بٲیِس متعلق اکھ وٲڈ کومنٹ سیکشنس منٛز۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔